دوستو کیا یہ معاملہ گژھہ نہ اسہ سۭتۍ کینٛہہ، نہ ہیٚکیا گٔژھِتھ کِنہٕ نہٕ؟ مطلب أسۍ مَرو کُنہِ دۄہ، ہوٚتہِ وٕرۍ تہِ مَرو، شیٹھِ وٕرۍ تہِ مَرو، کُنہِ دۄہ چھُنہ مَرُن؟ پرٛانٮ۪ن ٲس وٲنٛس زیٖٹھ، اَسہِ کَتہِ چھِ وٲنٛس زیٖٹھ؟ اَسہِ فرمو مابین اَسہِ سۭتۍ تیٖنوا سب عیٖن، صاف کوٚر معاملہٕ پَرور رسولی پاسمو، میٛٲنِس اُمَتَس آیہِ کَمٕے وٲنٛس دِنہٕ، اکثر اُمَت نیرِ دُنیا منٛز شیٹھَس سَتھَس درمیان، کیٛاہ شیٹھَس سَتھَس درمیان، پانٛژہٲٹھ، اَرہٲٹھ، کُنسَتَتھ، دُسَتھ، دُہٲٹھ، خالٕے کانٛہہ اَسہِ یُس سَتَتھ ہیوٚر، یعنی تَمِچ تعداد آسہِ واریاہ کَم، ییٚلہِ پَتہٕ چھِ یُس دُہٲٹھ وُہُر گوٚو أمِس چھِ ٲٹھَن ؤرۍ یَن اَندَر اَندَر نیرُن، گۄڈٕ چھُنہٕ بروسَے، پَتہٕ ییٚلہِ پانٛژھ ہَتھ ؤری گژھن قبرِ منٛز، ژور ہَتھ ؤری گژھن قبرِ منٛز، شےٚ ہَتھ ؤری گژھن، پَتہٕ چھا پَتہ بٔلکہِ دَپٲرۍ سَڑک درٛایہِ، ڈوزَر لاگن نہ؟ ڈوزَر ییٚلہِ لوگ، اگر سِکَلٹَنٕے یوت ژھون آسہِ موٗجوٗدٕے، ڈوزَر ییٚلہِ مٔدۍ پَکنایہِ نہٕ سُہ پَنُن سُہ ژوٗنٛٹھ حظ، ییٚلہِ پَکنووُن، اوٚڑ سِکَلٹَن گوٚو ہوکُن، اوٚڑ گوٚو یوکُن، اَتے تُلن تھوٚد دَپن ہے یہِ چھُ کُس تانٮ۪تھ، تَتہِ لَگیٛاہ پَتہ یہِ کُس چھُ، بٔلکہِ بٕڈبَبٕے اوس، ہیٚکیٛاہ ٲسِتھ کِنہٕ؟ یہِ چھُ دُنیِہُک حال، کیٛاہ شٲعرَن فرمو، کَل پاوُن یہِ کاسا یہِ سر پر جو آ گیا، یکسر وۄنۍ اِستخان شِکستوں سۭتۍ چوٗر تھا، کہنے لگا کہنے لگی کہِ دیکھ کے چل اے راہ بے خبر، مےٚ بھی قبوٗ کُسو کا سر پُر غروٗر تھا، دَپان بہٕ ہسا اوسُس راتھ پَکان چھُنہ شٲعر، دَپان بہٕ ہسا اوسُس پَکان زبردست پنٛنہِ جوٲنی ہِنٛدِس کَتھ منٛز، طوٗفانَس منٛز، پویِنٛٹِڈ بوٗٹھ اوسُس لٲگِتھ، کیٛاہ برونٛٹھ ٲسۍ تَتھ وَنان پویِنٛٹِڈ بوٗٹھ، تَتھ اوس آسان تونٛت یِتھ کٲٹھۍ بٕتھِ، یورٕ اوس آسان یِتھ کٲٹھۍ کہِ پَتہٕ ٲسۍ برونٛٹھ برونٛٹھ پویِنٛٹِڈ، پٮ۪ٹھ اوس آسان مضبوٗط، پٮ۪ٹھ ییٚلہِ جوان آسہِ پَکان وول، کیٛاہ تہٕ بہٕ ہسا اوسُس پَکان جوٲنی منٛز، جوانی دیٖوانی ہے، کَلہٕ خۄبرِ سا ٹاس، کیٛاہ یہِ اوس پرٛون دۄد اُڈیومُت، اَتھ گوٚو ٹھَس، یعنی یہِ پھُٹ مۄکلیو سورُے دیکھ، تہٕ تَمہِ منٛز آیہِ آواز کہنے لگا، مےٚ چھُنہٕ یاد کیٚنٛہہ أمۍ چھا لگا لیوٗکھ کِہیٖنۍ نہٕ، کہنے لگا کہِ دیکھ کے چل، کیٛاہ اے راہ ہے بے خبر، دوٚپمَس ہے بے خبرا تَلہٕ وٕچھِتھ پَکھ، کیٛاہ کَم اَز کَم وٕچھِتھ وٕچھ ٹاس کیٛاہ کوٚرُتھ ژےٚ میٛٲنِس کَلہٕ خۄبرِس، ژٕ زانکھا مےٚ بہٕ کُس اوسُس، مےٚ بی قبوٗ کُسو کا سر پُر غروٗر تھا، قبوٗ کُسو مےٚ کبھی کِسی، نہ بہٕ تہِ اوسُس اَکہِ دۄہ غروٗر سۭتۍ بٔرِتھ، مگر آز وٕچھِ کیٛاہ حال چھُم گوٚمُت، پہچانٕے چھَنہٕ گژھان اَتھ، اِسلیے فرموکھ أڑجہِ نیرن کَمہِ منٛز، معاشر کِس مٲدانَس منٛز واتان، تَتہِ آسہِ نہٕ کِہیٖنۍ، کِہیٖنۍ آسہِ نہٕ، آفتابَس تہٕ زٔمیٖنَس آسہِ اَکھ میٖل فٲصلہٕ، کوتاہ کَمہٕ بیش، یِتُے عٲرق وَسہِ زَبردَس وَسہِ نہ، ییٚلہِ ییٚتہِ عٲرق وَسَن تَتہِ وَسہِ نہ، فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، اِنسانَن وَسہِ تیوٗتاہ عٲرق گۄڈنٮ۪تھ رۄپیَس زٔمیٖنَس منٛز سَتَتھ گز کٔژ، تَمہِ پَتہٕ چھُ رۄپہِ نہٕ کِہیٖنۍ، تَمہِ پَتہٕ روزِ لٮ۪وَل ہُرَن کَتھ زٔمیٖنَس پٮ۪ٹھ، أڑۍ گژھن کۄٹھٮ۪ن تانۍ، أڑۍ گژھن تونِس تانۍ، أڑۍ گژھن پھیٚکٮ۪ن تانۍ، اَتھ عٲرقَس منٛز کٕہٕنۍ سایہِ آسہِ نہٕ تَتہِ، صرف آسہِ عرشہِ مجیٖدُک سایہِ، اور ییٚمۍ اِنسانَن ٲخرتٕچ تیٲری آسہِ کٔرمٕژ یَتھ دُنیاہَس منٛز، تٔمِس تھایَن عرشہِ مجیٖد کِس سایَس تَل، کٕم کٕم بادشاہ آسن تَتھ عٲرقَس منٛز، دوستو خُلاص درٛاو یہِ کہِ دُنہِچ زِندگی چھِ اَکھ مُختصر زِندگی اَکھ، دُنہِچ کٲم تہِ چھِ کَرٕنۍ، بَتہٕ نوٚن چاے دام تہِ گژھِ آسُن، مگر ایمان وول گژھِ زیادٕ محنت کَرُن آخرت خٲطرٕ، تِکیٛازِ یہِ تہِ چھُ گَرٕ سُہ تہِ چھُ گَرٕ، یہِ چھُ عارضی گَرٕ سُہ چھُ دایمی گَرٕ، بیٚیہِ چھُ دُنیاہَس منٛز کُنہِ ساتہٕ مٲلۍ سٕنٛز پرٛاپَرٹی تہِ تَران چھَنا، گوٚو زیادٕ چھَنہٕ محنت پٮ۪وان کَرٕنۍ کِہیٖنۍ، مٲلۍ اوس کَمومُت تہٕ شُرۍ چھِ آرام کَران، مگر ٲخرتَس منٛز ییٚلہِ آسہِ تَتہِ چھِ پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ پَنٕنۍ اعمال، پَنٕنۍ پَنُن ایمان، یہِ چھُ قۅرآن پاکَس منٛز، لیس للی انسان الا ما سعٰی، اِنسانَس میلہِ تی یہِ تٔمۍ پانہٕ کوٚرمُت آسہِ دُنیاہَس منٛز، ایمان آسہِ نہٕ خۄدا رٔچھِن تَتہِ کُس دِیَس تہِ ایمان، اور قۅرآن پاکَن فرمو، من کان یُریٖد العاجلتا فعجلنا له ما نشاء لمن نريد ثم جعلنا له جهنم یصلاها مذموما مدحورا، یُس اِنسان صرف دُنیا ژھانٛڈِ، کیٛاہ دُنیا دُنیا ژۄوُہَن گٲنٛٹَن یی، بہٕ ہسا دِمہٕ تٔمِس دُنیا یوٗتاہ بہٕ یژھٕ یوٗتاہ بہٕ، مگر تَمہِ پَتہٕ کیٛاہ گژھِ، تَمہِ پَتہٕ تٔمِس دوس کھسہِ دَزُن، یصلاها مذموما مدحورا، فرموُکھ ذٔلیٖل گٔژھِتھ ملامت زدہ چھُ دَزَن تٔتھۍ منٛز، وَمن کان یُریٖد العاخرتا وسعلها سعیها وهو مؤمن فاولئک کان سعیهم مشکورا، فرموُکھ یُس اِنسان آخرتٕچ زِندگی تہِ ژھانٛڈان آسہِ، مگر تَمہِ خٲطرٕ کَرِ پَتہٕ سۄ محنت یۄس کَرٕنۍ پَزِ، یۄس پَنٕنۍ پَزِ، فرموُکھ کہِ وَمن کان یُریٖد العاخرتا وسعلها سعیها وهو مؤمن، تٔمِس آسہِ ایمان وول تہِ کیٛاہ آسہِ، فاولئک کان سعیهم مشکورا، تٕہٕنٛز سٲرٕے محنت کَرٕ بہٕ قبوٗل۔